موج تہٕ مول ایٚگزیکٹلی یُس جاندارن چھُ نہ ماران جاندارن ہُنٛد روح قبض کران تٔمِس فرشتہٕ سُنٛد ناو چھُ ونان جبریل حضرت جبریل یِمن دِیو اسلامُ علیکُم وعلیکُم السلام ورحمۃ اللہ وبرکاتہ ماشاء اللہ تُہۍ ؤنِو مےٚ تۄہہِ کیٛاہ ناو صہیب تۄہہِ کیٛاہ ناو محمد حُزیف شابش تۄہہِ فیضان شاباش بِلکُل کینٛہہ بیسِک سوالات ٲسۍ اِسلامَس رِلیٹِڈ ٹھیٖک چھا اگر صحیح پٲٹھۍ آنسَر درٛاو تِمَن تو سانہِ طرفہٕ مِلہِ تۄہہِ رِواڈ اَکھ ٹھیٖک چھا تُہۍ ؤنِو مےٚ گۄڈٕ کٔرِو تۄہہِ پٮ۪ٹھ سٹاٹ تُہۍ ؤنِو مےٚ سٲنِس نبی سُنٛد ناو حضرت محمد صلی اللہ علیہ وسلم شاباش تِمَن دِیِو مایِک تُہۍ ؤنِو مےٚ تِہنٛدِس مٲلۍ سُنٛد ناو شاباش تۄہہِ چھا پاے چھُٹو حضرت سٲنِس نبی سٕنٛدِس مٲلۍ سُنٛد ناو چھُ وَنُن حضرت آدم علیہ السلام نو جبریل امی علیہ السلام نو تِمن اوس ناو حضرت عبداللہ ٹھیٖک چھا حضرت عبداللہ تِہنٛدِ والدس سُنٛد ماجہِ ہُنٛد ناو حضرت یِمن دِیِو مایِک حضرت خدیجہ حضرت خدیجہ کیٛاہ باسان بھایی یِمن دِیِو مایِک ٹھیٖک چھا کیٛاہ باسان چھُٹو اَسن وَرٲے ٹھیٖک چھا یِہوے نہ سُہ اوس بی بی آمِنا شاباش ماشاء اللہ اچھا أکِس نبِیَس پٮ۪ٹھ آیہِ اَکھ کِتاب نٲزِل کَرنا یَتھ ناو چھُ قرآنِ کریٖم ٹھیٖک چھا تٔمِس نبی سُنٛد ناو چھُ وَنُن حضرت ابوبکر حضرت محمد صلی اللہ علیہ وسلم حضرت محمد صلی اللہ علیہ وسلم شاباش یِمن دِیِو مایِک کیٛاہ باسان حضرت محمد صلی اللہ علیہ وسلم شاباش اچھا تُہۍ ؤنِو مےٚ آز کیٛاہ چَلان ماہِ رمضان یَتھ منٛز کیٛاہ ٲسۍ کَران خاص کَر کۄس عبادت خۄداے سٕنٛز عبادت روزدَ روزُن شب کَران شَبش نٮ۪ماز پَران تَرایی پَران اچھا تَرایی چھِ أسۍ پَران یَتھ منٛز ٹھیٖک چھا تۄہہِ کیٛاہ باسان تَرایی پَرٕنۍ کیٛاہ چھِ یہِ چھا فرض یہِ چھا سُنت کِنہٕ یہِ چھِ بَدل کینٛہہ یہِ چھِ سُنت سُنت کِنہٕ فرض سُنت پوٗرٕ چھا پاے یِمن دِیِو فرض یِمن سُنت پوٗرٕ پاے سُنت پوٗرٕ چھا پاے سُنت پوٗرٕ گُڈ چھِ سُنت ٹھیٖک چھا یہِ چھِ سُنت پَرٕنۍ ٹھیٖک آ تُہۍ ؤنِو مےٚ چھُٹو یُس یہِ دُنیا چھُنا ییٚمیُک مٲلِک کُس چھُ ییٚمہِ دُنیاہُک مٲلِک اللہ تعالیٰ تُہۍ کٔمۍ بَنٲومٕتۍ خۄدایَن ذٔریعہٕ کُس تھونو ذٔریعہٕ کُس دِتنو ذٔریعہٕ پَرُن نہ مطلب ذٔریعہٕ میٖنٕز کہِ اللہ تعالیٰ ہا ما کٔرِو تُہۍ ڈایریکٹ پٲدٕ تٔمۍ تھوٚو کُس تام ذٔریعہٕ تۄہہِ موج تہٕ مول ایٚگزیکٹلی اچھا تُہۍ ؤنِو مےٚ أکِس دۄن فرشتن حضرت جبریل شاباش گوٚو اکھ حضرت یوٗنُس علیہ السلام ابوبکر صدیق نہ تِم ٲسۍ صحابی أسۍ چھِ فرشتن ہٕنٛز کتھ کران حضرت نوح نہ حضرت عیسیٰ تِم ٲسۍ نبی فرشتہٕ اچھا یُس جاندارن چھُ نہ ماران جاندارن ہُنٛد روح قبض کران تٔمِس فرشتہٕ سُنٛد ناو چھُ وَنُن جبریل حضرت جبریل یِمن دِیِو چھُٹو کیٛاہ باسان یِہوے حضرت جبریلٕے پوٗرٕ سونٛچِو تُہۍ کیٛاہ باسان ٹھیٖک
کیا باسان چھڑو ٹوپ چھو کلس پیٹ دیت اس لیے سوچ سمجھ ونیو یتے ونیو ٹھیک کر سب یہ ہا ٹھیک یم چھونا یہ ہا ٹھیک تو کی چھونا ٹھیک یہ ہا ٹھیک تو کی ونا یم چھ کنفیوز چھ ٹھیک ٹھیک چھڑو ٹھیک ٹھیک چھا نو غلط آنسر ٹھیک چھا تم نا حضرت اسرائیل علیہ الصلوۃ والسلام کیا نا سنس نبیس پہ اس کم فرض ٹھیک چھا بٹ اس پہ سو فرض کران کی تہند خطر اس فرض کرن بٹ آپشن آپشن تھو ٹھیک چھا اذان دین نماز پڑھیں روز تھونے زکات دین تو بیٚیہِ تہجُد پَرُن زکات روزٕ نماز حج بیٚیہِ تہجُد نماز نفل کیا سات کے دیون اکے ونی اکے یس آنسر تو جو تو اس چھ نماز تہ فرض اس چھ روز تہ تمن پٹ اس زکات تہ فرض تمن پٹ اس فرض اس پٹ چھین آ تمن پٹ اس فرض اس پٹ چھن سکے سو نافل تو جو اس میں واری اپشن بے سوچو تو جو بے سوچو یا تو جو سوچو تو جو تہجُد پٔزی کَنفٲرٕم ماشاء اللہ سُہ چھُ تہجُد مَسلہٕ چھُ کہِ تۄہہِ درٛاو سارنٕے اَمیُک آنسَر اس لیے رِواڈ دِمو أسۍ تۄہہِ ٹھیٖک چھا رِواڈ دِنہٕ خٲطرٕ چھُ تۄہہِ گۄڈٕ اَکھ ٹیسٹ پاس کَرُن بہٕ دِمہٕ نا ٹیسٹ تھاوو سُے أسۍ حضرت علی بہٕ ما سا پَرٕ رسول اللہ صلی اللہ علیہ وسلم حضرت علی رضی اللہ عنہ اور حضرت امیر معاویہ رضی اللہ عنہ کی فوجوں کے درمیان کھونی اسمان رضی اللہ عنہ کے اسمان رضی اللہ تعالیٰ عنہ کے معاملہ پر کون سی جنگ ہوئی حضرت اسمان جنگ صفین شاباش لاسٹ لائن ابن ملجم خاری جی نے حضرت علی رضی اللہ عنہ کو کس حالت میں نماز کس حالت میں شہید کیا شاباش نماز فجر میں سجدے سے سر اٹھاتے وقت تلوار سے حملہ کیا گڈ شاباش حضرت حضور صلی اللہ علیہ وسلم نے خلافہ گیا غلطی تلو پک زٕ غلطی ژور غلطی خلافہ
چلے شکریہ تہند قیمتی وقت دن خطر تہن سٹھا شکریہ اور اچھا امید کہ تر یہ پڑھن ہچن تو ہچنا ٹھیک چھا تھینک یو سو مچ